قرآن تِمنٕے علمُک، قرآن تُہنٛدِس شانس منٛز لولاک لما۔ ادٕ گوٚو آدم و حوا پننہِ نوٗرٕ پٮ۪ٹھ ییٚلہِ گۄڈٕ تِہُنٛد نوٗر سوٗزُن دُنیاہَس خۄدایَن، پتہٕ گوٚو آدم تہٕ حوا پیدا۔ خدا کٔرِنۍ یہِ سون پَرُن قبوٗل۔ ییٚلہِ تِہُنٛد روٗد لیوٚکھُن حُکما قلمہٕ سپُد۔ سپُد قلمس بیٛاکھ حُکم۔ یوٗت کال اوس قلم لیکھان 14 معصوٗمن ہٕنٛدۍ تٲریٖخ۔ مگر وۄنۍ کیٛاہ چھُ قلمس لیوٚکھ؟ مگر قلمن کیٛاہ کوٚر؟ تیز کٔرنو۔ تٔمہِ رنٛگہٕ قلمن زبان تیز۔ یِتھ پٲٹھۍ کٔر قلمن تیز زبان۔ کیٛاہ کوٚر قلمن؟ تٔمہِ رنٛگہٕ قلمن زبان تیز کٔر۔ لوٗکھ ییٚتہِ لیکھان تفسیٖرن تُہنٛدٮ۪ن۔ دَپان قلمن تہِ ترٛٲو زبان بۄن کُنَتھ۔ کلہٕ ترٛووُن بۄن کُنَتھ، بہٕ چھُس نا لیکھُن، کیٛاہ چھُس لیکھُن؟ کیٛاہ کوٚر قلمن؟ ییٚلہِ مُصیٖبتن پٮ۪ٹھ ووت، وۄنۍ چھُ سۄ مُصیٖبت لیکھُن۔ مگر کِتھ پٲٹھۍ لیکھان بہٕ چھُس ژَٹان۔ کیٛاہ کوٚر قلمن گۄڈٕ؟ گۄڈٕنیُک کیٛاہ لیوٚکھُن؟ لیوٚکھُن ما گۄڈٕ گۄنٛجے قۄدرتس، گۄڈٕ گۄنٛجے۔ تَلہٕ حض ؤنِو یہِ سیٖنہٕ وٲیِتھ حضرتس رنٛگہِ ناوَن۔ حضرتس۔ کورِ مالیو، پوٚتُر مالیو، ییٚمِس یِتھ پٲٹھۍ تَگہِ نا، تُہۍ چھِو حضرت زہراہَس آمٕتۍ آز تاجی دٲری لٲگِتھ۔ امام حسن مجتبیٰ چھُ از تعزیہ دار، امام حسین چھُ تعزیہ دار، مولا امیر المومنین چھُ تعزیہ دار۔ گۄڈٕ گنجے قدرتس، گۄڈٕ گنجے۔ موٚزوٗرۍ دِیو حضرت۔ گۄڈٕ گنجے قدرتس، گۄڈٕ گنجے۔ مگر کیٛاہ کوٚرُکھ؟ پوٚتُر مالیو، اگر نہٕ ریسہِ پیوٚو تکلیٖف گژھِ، مےٚ سۭتۍ کٔرِو اکھ اکھ نظر۔ ہاے، ہاے، ہاے۔ سُہ مٔرِتھ شیرِ خۄداس، سُہ مٔرِتھ شیرِ خۄداس۔ پرٛٮ۪تھ اکھ تُہۍ مےٚ سۭتۍ نارِ بنہِ یہِ راز کٔرِتھ کَڑناوَن۔ راز کٔرِتھ۔ یِتھ پٲٹھۍ پیٚیہِ حضرت زہراہس مُصیٖبت۔ بہٕ چھُس زانان میٲنِس پرنس۔ ژےٚ چھُنا یتھ منٛز دپان، اگر نفر روزِ مےٚ سۭتۍ اِستاد، اگر نہٕ تکلیٖف گژھِ۔ سُہ مٔرِتھ شیرِ خۄداس، سُہ مٔرِتھ شیرِ خۄداس۔ گژھان ییٚلہِ منع آوُس پتہٕ۔ پتہٕ ٲس گژھان مٔنٛزِم نٮ۪بر اوس کُلا۔ تٔتھۍ کُلِس تل ٲس ہسا ژَران گژھان۔ پتہٕ ٲس پننِس بابس ودان، سکوٗل چھُ سُہ۔ بے آر برس، بے آر گنٛڈناوان ٲسۍ۔ آس نا۔ یُتھ مےٚ کورِ دیُت۔ بابہٕ مٲرِتھ فاطمہ زہراہس گوٚو شِشیا۔ اوٚنہَس پیش۔ بابہٕ مٲرِتھ فاطمہ زہراہس اوٚنہَس پیش۔ مگر کیٛاہ ٲس کران حضرت زہرا؟ کیٛاہ ٲس کران بابہٕ مٲرِتھ؟ تَلہٕ حض ؤنِو یہِ زارٕ زارٕ۔ راتھ دۄہ بابس پَزِ سوزان۔ راتھ دۄہ بابس پَزِ۔ مگر کورِ مالیو، یہِ نا حضرت زہرا گرٛاو کریو، ہے، بہٕ نا ہٮ۪کو نہٕ موٚزوٗرۍ نِتھ۔ اگر اکھ خدایا وسیٖلہٕ چھےٚ یِہوٚے کورِ موج حضرت زہرا۔ پرٛٮ۪تھ کورِ مٲلِس کر کورِ پگاہ عطا۔ اکھ کورِ مولا روزِ مےٚ سۭتۍ اِستاد، کیٛاہ وَنان حضرت زہرا کِتھ پٲٹھۍ ٲس پننِس بابس وَنان، بابا، وۄنۍ ماجہِ بابا، بہٕ کیٛاہ کرٕ وۄنۍ؟ زانہِ ہا حضرت زہرا، یۄس عالمٕچ پادشاہ ماے ٲس، ییٚلہِ سُہ دروازٕ زولُکھ، دَپان رٮ۪وایتَن منٛز چھُ حضرت زہرا ٲس تَتھ دروازَس پَتھ کَنہِ۔ دَپان، ییٚلہِ تٔمۍ ظٲلمَن لَتھ لٲج تَتھ دروازَس، دَپان، اَتھ منٛز اَکھ نیرِ۔ دَپان، یِہوٚے آے پُشتہِ مُبارکَس حضرت۔ مگر ییٚلہِ یہِ ضرب آوُس، پوشُن گوٚوُس شہیٖد۔ مگر تَوَے وَنان حضرت زہرا پننِس بابس یہِ دود۔ دوٚپنس، میانہِ بابا۔ یہِ حض اَنان سۄ کوٗر یۄس پَنُن مالیُن چھُ راوان۔ سٕنٛز قبر، آز چھُ وٕنہِ تہِ تَتھ مگر تٔمۍ دۄہ لایق پَتہٕ وَلہٕ واتنٲو کورِ وٲلۍ۔ آ، تور کَس وَنہٕ بابا، کورِ مالہِ۔ یُس حضرت زہرا صُبحن چھُ آمُت، تُہۍ ما مےٚ سۭتۍ نَرِ؟ خۄدایا، وٕچھِو چھےٚ آے حضرت زہرا سۭتۍ۔ خۄدایا، اَسہِ کر سارنٕے 14 معصوٗمن ہٕنٛز زیارت نصیٖب۔ یا بہٕ پَرٕ یُتُے ییٚمِس ییٚمِس توفیٖق آسہِ نا، سُہ روزِ مےٚ سۭتۍ۔ آ بابا، وۄنۍ مالہِ۔